ٹاٹھیو بچو، السلام علیکم۔ أسۍ چھِ سٔتمہِ جمٲژ ہُنٛد کٲشریُک سبق پران، کٲشِر زبان۔ آز چھِ اَسہِ سوالن جواب لیکھٕنۍ۔ اَتھ چھِ زٕے سوال۔ کٲشِر زبٲنۍ نظمہِ منٛز کٔمِس بادشاہ سُنٛد ناو چھُ ہٮ۪نہٕ آمُت؟ اَسہِ پٔر کٲشِر زبان یہِ نظم، اَتھ منٛز چھُ بڈشاہ سُنٛد ناو ہٮ۪نہٕ آمُت۔ دوٚیِم سوال چھُ، نظم پٔرِتھ بنٲوِو تِمن کٲشرٮ۪ن شٲعرن ہُنٛد فہرست، لِسٹ، یِمن ہٕنٛدۍ ناو اَتھ منٛز ہٮ۪نہٕ آمٕتۍ چھِ۔ دَپان، تۄہہِ ہسا پوٚروٕ نظم کٲشِر زبان، اَتھ منٛز چھُ واریاہَن شٲعرَن ہٕنٛدۍ ناو آمٕتۍ ہٮ۪نہٕ۔ تَمِکۍ تِم لیکھِو سا کٕم کٕم چھِ۔ نُندٕ ریوٚش، حُبی، زوٗن، حبہٕ خاتوٗن، لل دٮ۪د، محموٗد گٲمی، أرِن، رسول میٖر تہٕ مہجوٗر۔ یِمَن شٲعرَن ہُنٛد ناو چھُ اَتھ کٲشِر زبٲنۍ، یُس اَسہِ یہِ پٔر نظم، اَتھ منٛز ہٮ۪نہٕ آمُت۔ پَتہٕ چھُ بیٛاکھ سوال، کٲشِر زبٲنۍ منٛز چھِ نعت تہِ آمٕتۍ لیکھنہٕ تہٕ لیٖلاے تہِ۔ نظم پٔرِتھ ؤنِو، کَتھ کَتھ شعرَس اَندَر چھُ وَننہٕ آمُت زِ کٲشِر زبٲنۍ منٛز چھِ نعت آمٕتۍ وَننہٕ؟ اَسہِ چھُ سُہ شعر لیکھُن، یُس اَسہِ نظمہِ منٛز پوٚر، یَتھ منٛز وَننہٕ چھُ آمُت زِ کٲشِر زبٲنۍ منٛز چھِ نعت آمٕتۍ وَننہٕ۔ شامہٕ سۄنٛدرٕنۍ گۄن گٮ۪وان، مٔژ مدیٖنٕچ نعت خوان۔ پَتہٕ چھُ بیٛاکھ، کٲشِر زبٲنۍ منٛز چھِ لیٖلایہِ تہِ لیکھنہٕ آمژٕ۔ یہِ کَتھ شعرَس منٛز چھُ وَننہٕ یِوان؟ أرنہِ ہُنٛد یِندٕر نَژان، کرٛشنہٕ سٕنٛز لیٖلا پَران۔ کٲشِر زبان چھِ کٲشرٮ۪ن ہٕنٛز ترجُمان۔ کٲشرٮ۪ن ہٕنٛز ترجُمان، کٲشِر زبان، کٲشِر زبان۔ پَتہٕ چھُ بَچو بیٛاکھ سوال، یِم لفظ کٔرِوکھ جُملَن منٛز استعمال۔ جُملہٕ ووٚن مےٚ راتھ تہِ، ییٚلہِ اَچھر چھِ رَلان، یِم چھِ بَناوان اَکھ لفظ اَکھ۔ ییٚلہِ موٗل اَچھر رَلَن، یِم بَناوان لفظ۔ یِمَے لفظ چھِ رَلان پَتہٕ بَناوان چھِ جُملہٕ۔ یِتھ کٔنۍ تُہۍ اِنٛگلِشَس منٛز چھُو سٮ۪نٹٮ۪نٕس پَران، اُردوٗوَس منٛز جُملے۔ حُب، حُبہِ یُن حُب بٲگران۔ بیٛاکھ لفظ چھُ لول، اَتھ چھُ اَسہِ جُملہٕ بَناوُن۔ لول گوٚو ماے محبت۔ پرٛٮ۪تھ کٲنٛسہِ گژھِ لول بَرُن۔ دۄکھ گوٚو خۄدا رٔچھِن مُصیٖبت۔ اَکھ أکۍ سُنٛد دۄکھ گژھِ بٲگراوُن۔ گۄن، گۄن گٔے صِفت۔ کورٮ۪ن گژھن واریاہ گۄن آسٕنۍ۔ نعت خوان، نعت خوان چھُ نعت پَران۔ بَچو، پَتہٕ چھُ اَکھ اَسہِ بیٛاکھ سوال اَتھ، یِمَن شعرَن کٔرِو وٮ۪ژھنَے۔ گیان لل دٮ۪دِ ہُنٛد سَران، نُندٕ ریٚشِس رٕژران قرآن۔ لل دٮ۪دِ ہُنٛد علم، گیان گوٚو علم۔ علم چھِ أسۍ سَران تہٕ حضرت شیخ نوٗر الدیٖن ریٚشِس سۭتۍ چھُ قرآن رَژھران۔ بڈشاہس ٲہی کران، حُبہِ یُن حُب بٲگران۔ بڈشاہس چھِ دعاے خٲر کران، ٲہی گوٚو دعاے خٲر، تہٕ حُبہِ یُن حُب چھِ بٲگراوان۔ کٲشِر زبان، کٲشِر زبان گوٚو سٲنۍ یہِ کٲشِر زبان، یہِ کٲشِر زبان سٲنۍ ماجہِ زٮ۪و۔ بچو، یہِ کامہِ ہن لیکھِو تُہۍ پننہِ کاپی پٮ۪ٹھ تہٕ پتہٕ چھِ اَتھ صُبحس اَسہِ بیٚیہِ کینٛہہ کٲم، سُہ لیکھو صُبحس أسۍ۔